السلام علیکم، ویلکم چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ ناو چھُ کشمیٖری ہوم ریسِپی۔ أزِچ ریسِپی چھِ اَسہِ پیٖزا۔ تَمہِ خٲطرٕ نیوٗ اَسہِ بانہٕ اَکھ، اَتھ منٛز ترٛاوو أسۍ اَکھ باوَل اوٹ۔ اَمی باولہٕ سۭتۍ چھُ میجرمٮ۪نٛٹ کٔرِتھ ترٛاوُن۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز بیکِنٛگ سوڈا اوٚڑ چمچہٕ، بیکِنٛگ پوڈَر اوٚڑ چمچہٕ، نُنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاووس کھنٛڈ چمچہٕ، کھنٛڈ چمچہٕ تہِ ترٛاووس اوٚڑ۔ ترٛاوو أسۍ اَتھ دارا تِلہٕ چمچہٕ اَکھ۔ تِلہٕ چمچہٕ ترٛوو اَسہِ، اَتھ کَرو أسۍ مِکٕس اَصٕل پٲٹھۍ۔ یہِ گژھِ گژھُن سورُے اَتھ منٛز یہِ مِکٕس۔ یہِ چھُ اَصٕل پٲٹھۍ رَلاوُن۔ وۄنۍ ترٛاوو أسۍ اَتھ دۄد، ییٚمہِ باولہِ سۭتۍ اَسہِ اوٹ نیوٗ، اَمی باولہِ سۭتۍ ترٛاوو أسۍ نٮ۪صفہٕ باول دۄد۔ وۄنۍ کَرو أسۍ یہِ أتھۍ دۄدَس منٛز مِکٕس۔ آب چھُنہٕ اَتھ رَلاوُن کینٛہہ۔ رَلاوُن اَصٕل پٲٹھۍ۔ یِتھ پٲٹھۍ أسۍ ژۄچَن خٲطرٕ چھِ اوٹ کَران تیار، تِتھَے کٔنۍ چھُ یہِ تہِ کَرُن۔ اَتھ تہِ چھِ اَصٕل پٲٹھۍ مانٛڈ دِنۍ۔ مَتھو أسۍ اَتھ تِلہٕ چمچہٕ اَکھ۔ وۄنۍ تھاوو أسۍ ڈھکنہٕ اَتھ دِتھ، تھاوو یہِ 10 مِنَٹ أسۍ ریسٹَس۔ 10 مِنَٹ گٔے، اَسہِ سون اوٹ گوٚو تیار۔ بَناوو أسۍ اَتھ پیرٕ۔ اَتھ ترٛاوو أسۍ تَلہٕ خۄشٕک اوٹ، بیٚیہِ چھِ اَتھ ترٛاوُن تھوڑا سوٗجۍ تَلہٕ۔ سوٗجۍ سۭتۍ چھِ گژھان اَصٕل یہِ کَلَر یِوان اَتھ۔ اَتھ دِمو أسۍ آہستہٕ آہستہٕ پرٛٮ۪س۔ کَڑُن أڑہَن یہِ پرٛٮ۪س سۭتۍ، کَرو أسۍ چَکلَن بیلَن اِستعمال۔ اَصٕل پٲٹھۍ گژھِ یہِ برابر گژھُن۔ پَتہٕ کَرو أسۍ اَتھ منٛز ٹماٹر ساس، اَتھ لَگاوو أسۍ ٹماٹر ساس پٮ۪ٹھ۔ لَگاوُن اَتھ اَصٕل پٲٹھۍ سٲرسٕے۔ وۄنۍ دِمو أسۍ اَتھ یِم کانٛٹہٕ سۭتۍ زَد۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ موزریلا چیٖز پٮ۪ٹھ۔ ترٛاوہوس یہِ پٔنیٖر تہِ اَتھ پٮ۪ٹھ۔ پٔنیٖر چھَنہٕ ضروٗری کینٛہہ تہٕ اَسہِ چھُ پَسنٛد تہٕ اَسہِ ترٛوو اَمی موٗجوٗب۔ تُہۍ ہیٚکِو پٔنیٖر وَرٲے تہِ بَنٲیِتھ۔ لَگاوو أسۍ اَتھ یِم کیپسِکَم پٮ۪ٹھ۔ لَگاووس یِم پیٛاز تہِ۔ بیٚیہِ ترٛاوہوس یِم تھوڑا بہت یِم سبٕز مرژٕوانٛگن۔ تۄہہِ اگر پسنٛد چھُو نہٕ کینٛہہ، تُہۍ ہیٚکِو سُہ کِہیٖنۍ تہِ نہٕ ترٛٲیِتھ۔ وۄنۍ ترٛاوہوس اَتھ یہِ میگی مصالہٕ تھوڑا پٮ۪ٹھ۔ اَتھ اوس ترٛاوُن ریڈ چِلی پوڈَر تہِ، اَسہِ چھُنہٕ وٕنکیٚنَس ایٚویلیبٕل کینٛہہ، تُہۍ ہیٚکِو اَتھ ریڈ چِلی پوڈَر تہِ ترٛٲیِتھ۔ وۄنۍ ترٛوو اَسہِ یہِ بیٚکِس بَرتَنَس منٛز، پلیٹَس منٛز۔ ترٛوو اَسہِ یَتھ بانَس منٛز، ترٛاوو أسۍ نوٗن۔ اَتھ اوس اَسہِ گۄڈٕنٮ۪تھٕے زولمُت گیس تَل۔ پھٔہلاوو اَتھ أسۍ اَصٕل پٲٹھۍ، پَتہٕ تھاووس منٛز سٹینٛڈ۔ پَتہٕ تھاوو اَتھ سٹینڈَس پٮ۪ٹھ وارٕ وارٕ یہِ أسۍ۔ تھاوُن اَصٕل پٲٹھۍ۔ تھاوو أسۍ اَتھ ڈَکَن بنٛد۔ تھاوو أسۍ یہِ 10-20 مِنَٹ تام اَتھٕے پٮ۪ٹھ۔ سون پیٖزا گوٚو ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تَلہٕ تہِ چھُ آمُت اَصٕل پٲٹھۍ یہِ۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسہِ آمُت، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرایب۔ بیٚیہِ اگر چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو چَنل سَبسکرایب۔ أتھۍ سۭتۍ کَرو أسۍ أزیُک وِلاگ اینڈ۔ اللہ حافظ۔